چلو تم سندس خانس تہ دی پروردگار ہیکن نار انشاء اللہ چھورے مگر یہ گھس نظر مکلومن اخ سائڈ سوری مگر یہ کتن لوگ یہ منز باغ کتن لوگمت یہ منز باغ لوگمت دتمت یہ نار چھورے مگر یہ گھس نظر مکلومن اخ سائڈ سوری مگر یہ کتن لوگ یہ منز باغ کتن لوگمت یہ منز باغ لوگمت دتمت یہ نار سکتے